لَڑو الیکشن۔ پننٮ۪ن گامن ہٕنٛدۍ مسلہٕ یِم اَسہِ چھِ، تِم چھِ اَسہِ وارٕ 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 حل کرٕنۍ۔ تِکیٛازِ اَسہِ چھُ لُکو اعتماد دیُتمُت۔ بہٕ زَن چھُس سرپنٛچ۔ تَمیُک مطلب ما گوٚو کہِ بہٕ کَرٕ دھوکہٕ دگٲری؟ مےٚ چھُ رۄبَن یوٗتاہ سوٗزمُت۔ مےٚ کَمِچ پرگی چھِ؟ چھِ حظ کِنہٕ کِہیٖنۍ؟ بِلکُل حظ، بِلکُل۔ مےٚ کَمِچ پرگی چھِ؟ وۄنۍ گوٚو، پانَس کُن چھُ، پانَس کُن چھُ گۄڈٕ خیال تھاوُن۔ گۄڈٕ کھیش، اَدٕ درویش۔ کیٛاہ سا میڈم؟ ہاں بھائی، کہاں جانا ہے آپ کو؟ ہاں، یہ مقدم ہے نا، اسی کے گژھن گا، أمۍ سٕے نِش۔ کیا کام ہے وہاں پہ؟ ادھر ہاے، کیا بنے تاون مقدمس۔ ہمارا راستہ ہے ٹانگ بولے، گڑ چلاتا ہے نا، اسی کے بولتا ہے میرے پاس آ جاؤ، وہ کیا تھا، کارڈ۔ کارڈ دکھاؤ، کارڈ۔ کارڈ ہے۔ اما پمر پولیسن گۄڈٕنیتھٕے تاونس۔ ٹھیک ہے۔ ٹھیک ہے؟ ٹھیک ہے، آگے سے جاؤ، رائٹ لے لو۔ ہاں، ٹھیک ہے۔ اوکے۔ اچھا جی، السلام علیکم۔ السلام علیکم۔ توبہٕ تقصیٖر خۄدایا، نہ، وۄنۍ ییٚمۍ کوٚت، ییٚمۍ مقدمن کوٚت ژھٕنُن ژوٗنٛٹھ، بہٕ ییٚتہِ نَے چھُ مُلکہِ مٲدان۔ وَنان ٲسۍ شامَن مےٚ آسان رۄپیَس 200 زیٖنمٕتۍ ٹانٛگَس پٮ۪ٹھ۔ مےٚ چھُنہٕ باسان یہِ چھُ مقدم۔ کوٗتاہ بوٗزِ یہِ چھُ یِہوٚے رۄب الکریٖم، یہِ چھُ جنتُک حِصہٕ ہیوٗ۔ کوٗتاہ بوٗزِ مقدم کۄکَر پوٗتِس اوس گَرٕ پَتہٕ گَرٕ پھیران۔ آز وٕچھ، او۔ ہے، ہو کیٛاہ چھُ مقدم پٔژھۍ وۄنۍ؟ ہے، السلام علیکم۔ چٲنۍ فایل کرنٲو مےٚ مارٕچ۔ باقٕے چھےٚ ژےٚ پتہٕے ژےٚ کیٛاہ چھُے کرُن۔ پوٗرٕ تھٲیزِ خیال۔ مےٚ ووٚنمَے، ہاں؟ تہِ کٔرۍزِ پوٗرٕ، یہِ گٔے فایل۔ نیر خۄدایَس حوالہٕ۔ تۄہہِ تھاوٕ سارے کتھٕ یاد۔ السلام علیکم مقدم صٲب۔ وعلیکم السلام۔ آ، تۄہہِ زَن پُلسہٕ وٲلِس ووٚن، ییٚلہِ پتہٕ ہا اوس یہِ کوٹھر گاڈ وٲلۍ اوس۔ ہتا میانہِ رُستُما۔ ہتا لگیو وٕنہِ۔ واریاہ شُکر۔ اوٚتَن تام بَنے حظ واریاہ، مےٚ کوٚنٛڈ یوت مۄژرووُے۔ اَتھ حظ یِم پُلسہٕ وٲلۍ رَٹہِ اوس گیٹہٕ پٮ۪ٹھٕ۔ یہِ چھُ پرٛژھٕ گار آسانٕے، کِہیٖنۍ چھُنہٕ پَرواے۔ اچھا، مےٚ حظ دوٚپ آمُت حظ کوٹھر گاڈ۔ بِلکُل، وَل یَپٲرۍ۔ اَدٕ حظ۔ وَل سا یَپٲرۍ، وَل سا یَپٲرۍ، وَل سا۔ السلام علیکم۔ یہِ حظ چھُ مےٚ پننہِ گامُک ہمساے، رُستُم، رُستُم۔ اچھا، اچھا۔ یہِ اوس ٹانٛگہٕ چلاوان۔ السلام علیکم۔ السلام علیکم۔ اچھا، تُہۍ کٔرِو کَتھ باتھ، بہٕ کَرٕ أمِس سۭتۍ کَتھ۔ یِم چھِ حظ مقدم صٲب تہٕ خاندارنہِ؟ نہ، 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 وَلہٕ، وَلہٕ، وَلہٕ۔ یِم چھِ پٔژھۍ، یِم چھِ پٔژھۍ۔ مےٚ حظ دوٚپ پَنُن۔ اَدٕ حظ، ٹھیٖک۔ وٕچھ سا، یُس یہِ ایریا چھُ یَپٲرۍ۔ اَہَن حظ۔ چھا؟ سون۔ او کیٛاہ پارک۔ چھُنہ کیٛاہ پارک؟ اَہَن حظ، اَہَن حظ۔ کیٛاہ پوشہٕ زار۔ سورُے حظ۔ ہُہ کیٛاہ بنگلہٕ۔ یہِ گوٚو سورُے مےٚ ناچیز۔ اوہ، اوہ۔ اَدٕ حظ، اَکھ چیٖز وَن تہٕ ژٕ مےٚ۔ وَن۔ ژےٚ حظ چھُ سڑکہِ لاجمٕژ بجلی بَتہِ۔ اَتہِ کُٹھٮ۪ن چھُنہٕ پاور آسان۔ ییٚتہِ حظ یِمَن تہِ پاور آسان۔ ہتا میانہِ رُستُما، لگیا اَتھ سادگی چانہِ۔ ژٕ تہِ بنکھ بادشاہ۔ اچھا، یُس یہِ ہُہ پھموار چھُ، بہٕ کرٕ ہا سرٛان ڈُنٛگا اکھ اَتٮ۪تھ۔ عٲش کٔرِتھ، عٲش۔ یہِ نا چھُنہٕ سرٛانہٕ خٲطرٕ۔ تَمہِ خٲطرٕ چھُ مےٚ أنٛدرٕ کنہِ باتھ روٗم۔ اَسہِ نہ حظ چھُنہٕ نلکن آبٕے آسان، تَوَے دوٚپ مےٚ بہٕ کرٕ سرٛان۔ بوٗز حظ، مےٚ تہِ سوزِ حظ خۄدا یِتھَے پٲٹھۍ یِہوٚے جنت۔ اِنشاءاللہ۔ مگر محنتٕچ چھے ضروٗرت۔ اِنشاءاللہ ربات حظ، بہٕ حظ کرٕ دِلہٕ جانہٕ محنت۔ خۄدا حظ گوٚژھ مےٚ تہِ یِتھسٕے جنتس منٛز لگاوُن۔ ژٕ کر اکھ چیٖز، ژٕ کر اکھ چیٖز۔ مےٚ تہِ حظ گوٚژھ خۄداوندِ کریٖم یُتھُے جنت سوزُن۔ ہے، بوز ژٕ وۄنۍ۔ ژٕ کر اکھ چیٖز۔ ژےٚ کۭژاہ زٔمیٖن چھے؟ سُے حظ، تِمن چھِ پانَس پَتہ چھِ تِم باغہٕ کَنال پانٛژھ ٲٹھ چھِ۔ دَپ ٲٹھ کَنال چھی باغ۔ اَہَن حظ، باغ۔ بیٚیہِ چھُے گُر تہٕ ٹانٛگہٕ۔ ٹانٛگہٕ۔ بیٚیہِ چھُ سُہ آبِ زٔمیٖن ترٛکھ زٕ ترٛےٚ تہٕ بَس حظ، بیٚیہِ کیٛاہ؟ مکان پور جورا تہِ چھُے؟ اَہَن حظ، مکان پور چھُ، اَہَن حظ، اَہَن حظ۔ کر تہٕ ژٕ تِمن سودا۔ باتھ روٗم کَمہِ خٲطرٕ چھُ؟ تُل ژٕ مےٚ، تُل ژٕ مےٚ۔ یہِ چھُ صرف وٕچھنہٕ خٲطرٕ، أچھَن تراوَتھ میلنہٕ خٲطرٕ۔ یہِ تماشا وٕچھُن۔ آ، بیٚیہِ کیٛاہ؟ وۄنۍ ژھانٛٹھ ژھانٛٹھ کَرَس۔ ہاے خۄداے، ہاے خۄداے۔ ہتا ییٚتٮ۪تھ چھِنہٕ بیٚہان۔ ہتا حظ گرِ ٲسۍ بیٚہان بیرَن پٮ۪ٹھ۔ یَتھ اوس بَنان، یَتھ جنتَس منٛز چھِنہٕ بیٚہان، بیٚہہ ژٕ بَنان کٔرِتھ۔ بیٚہہ، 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 یہِ چھُ بوٚڑ مۄہنیو أمِس کیٛاہ، یَتھ۔ وٕچھ سا رُستُم صٲب۔ یہِ ژےٚ مےٚ وَن حظ ژٕ تفصیٖلَن مےٚ کیٛاہ چھُ کَرُن۔ آ۔ سورُے گَٹہٕ زوٚل ژَلی۔ آ، یہِ چھُ الیکشنس چھُے وۄتھُن۔ الیکشن؟ آ۔ مےٚ حظ گوٚژھ تَگُن وَنُن۔ بہٕ حظ چھُس اَن پَڑھ تہِ۔ ہے، سُہ کَلہٕ دود ما چھُے ژےٚ؟ اچھا، اچھا، گوٚو سُہ کَرَکھ ژٕ پانَے۔ سُہ کَرٕ بہٕ سورُے پانَے۔ اچھا، اچھا۔ بہٕ ہیٚچھناوَتھ ژےٚ کَرُن کرٛاوُن کیٛاہ چھُے۔ اَہَن حظ، اَہَن حظ۔ کر تہٕ ژٕ یورٕ گژھکھ نا ژٕ پگاہ، اَہَن حظ۔ آز راتَس بیٚہہ ژٕ مےٚ نِش۔ اَہَن حظ، آ، شاباش۔ بہٕ نَژناوَتھ سٲرسٕے یَتھ علاقَس۔ اَہَن حظ۔ اَدٕ حظ، یہِ وَن تہٕ مۄقدم صٲب، اَکھ کَتھا روٗز کَرنٕے۔ ییٚلہِ بہٕ زٔمیٖن کٕنہٕ، باغ کٕنہٕ، ٹانٛگہٕ کٕنہٕ، وارٕ کارٕ خۄدایَس حوالہٕ تَتھ یِن رۄپیہِ، تِمَن کیٛاہ چھُ مےٚ اَنُن؟ ہے، اَنُن نہ چھُنہٕ کِہیٖنۍ۔ ژےٚ چھِی تِم پونٛسہٕ اَنٕنۍ أنٛدرِمِس یَتھ واسکَٹ چَندَس۔ اَہَن حظ، بیگَس منٛز۔ تِم چھِ کَرٕنۍ مۄقدمَس حوالہٕ۔ کیٛاہ؟ آ، بیٚیہِ کٔمِس؟ آ، اچھا، اچھا۔ نہ حظ، پانہٕ تہِ لَگہِ نہٕ مےٚ چیٖز اَنٕنۍ کینٛہہ۔ تَمیُک وٕچھ سا، الیکشن خرچہٕ کوٗتاہ لگان؟ اَہَن حظ۔ جنڈٕ چھِ اَنٕنۍ، پوسٹر چھِ اَنٕنۍ، اَہَن حظ۔ یِمن پٮ۪ٹھ چٲنۍ فوٹو آسن دوٗری لبنہٕ یِوان۔ فوٹو تُلہِ بہٕ تھاوٕ گرِ تہِ اَکھ، اَہَن حظ۔ آ، اِنشاءاللہ، اِنشاءاللہ، اِنشاءاللہ۔ خرچہٕ چھُنہ لگان؟ اَہَن حظ۔ وٕچھ سا، یِم مشالہِ کھٔرۍ چھِ، لُنٛڈٕ گُنٛڈ چھِ پھسراوٕنۍ۔ اَہَن حظ، یِمن چھِ پونٛسہٕ وونٛسہٕ دِنۍ کینٛہہ۔ کِنہٕ کِہیٖنۍ؟ اَہَن حظ۔ گاڑِ 10، 20 چھِ کرنہِ۔ تیٖژاہ چھِ پونٛسہٕ، تیٖژاہ چھِ پونٛسہٕ۔ اَہَن حظ۔ اَہَن۔ مےٚ چھِ ژےٚ پٮ۪ٹھ نیت صاف۔ یَتھ کوٚٹھِس تہٕ یَتھ کوٚٹھِس چھا کانٛہہ فرق؟ اَدٕ حظ، کیٛاہ سا فرق حظ چھِ؟ اَدٕ حظ، وات ژٕ مےٚ گۄڈٕ، بہٕ دۄن تیٚلہِ۔ کَرٕ چکر اَنہ۔ نہ۔ بہٕ نیرٕ حظ کِنہٕ بَتہٕ میوٚنٛڈ کھٮ۪مہٕ؟ ہتا کیٛاہ چھُکھ کران؟ اَتہِ آسہِ لنچ تیار۔ اچھا، لنچ کیٛاہ حظ گوٚو؟ لنچ وَنان دُپہرُک کھٮ۪ن چٮ۪ن۔ اچھا، اچھا۔ مےٚ اوس دَپان، أسۍ ما چھِ کھَنان سُہ ٹرٛنٛچ، تٔتھۍ چھِ وَنان لنچ۔ ہتا نہ، ہتا نہ، بیٚکلا، گۄڈٕ کھٮ۪کھ چٮ۪کھ ژٕ کینٛہہ، پَتہٕ کَرو أسۍ باقٕے کَتھ۔ اَتہِ چھِنہ یِم پٔژھۍ پیٛاران۔ اَہَن حظ، وَلہٕ۔ آ، اَدٕ حظ، پَکھ۔ کِنہٕ میون مانہٕ؟ کیٛاہ حظ؟ ہفتہٕ کھنٛڈ روزکھ ژٕ دِکھ چکرا وکرا۔ ہتا حظ، مۄقدم صٲب کیٛاہ چھُکھ وَنان؟ بہٕ حظ نیرٕ صُبحَس۔ بہٕ ژھُنہٕ سُہ زٔمیٖن باغ واغ کٕنِتھ، بہٕ ووتھُس شُرۍ بوز ژےٚ یوٗرۍ ییٚتہِ جنتَس منٛز۔ ہے، سُلہٕ صٲب چھا اورَے؟ ہتو میانہِ خۄدایا، بہٕ کیٛاہ بوزان؟ سُلہٕ صٲبا۔ ژٕ کیٛازِ گوٚکھ یِہوٚے پریشان ہیوٗ؟ ہے، بہٕ ہسا چھُس وَنان مقدم صٲبا، اوترٕ ٲسۍ مےٚ وَنان سُلہٕ کواجا، آز کِتھ کٔنۍ یہِ سُلہٕ صٲبا؟ ہتا، وۄنۍ چھُکھ نہٕ ژٕ کبٲڑۍ کینٛہہ، وۄنۍ وَنی نہٕ ژےٚ کٕہٕنۍ سُلہٕ کباڑیا۔ ژٕ چھُکھ وۄنۍ زی عزت شہری، بوٗزتھٕ؟ سُہ کیٛاہ سا گوٚو زی عزت شہری؟ ہاے خۄداے، زانٛہہ تٔرٕے نہٕ کتھ فِکرِ۔ زِ عزت شہری گوٚو زانن وول، فٲصلہٕ کرن وول، عزت دار۔ بوٗزتھٕ؟ ہے مقدم صٲب، نہ چھُم پتہٕ کانٛہہ، نہ چھُم برٛونٛہہ کانٛہہ۔ کُن زوٚن اِنسان کۭتِس واتہِ؟ وۄنۍ چھُکھ نہٕ ژٕ کُن زوٚن، ژےٚ چھُے سورُے گام سۭتۍ۔ ہے مقدم صٲبا، ہُپٲرۍ چھِ ہا وَنان، رُستُم ٹانٛگہٕ وول تہٕ سلما جان چھِ ؤژھمٕژ الیکشنس مےٚ خلاف۔ مےٚ ہسا باسان، سورُے گژھِ کۄلہِ۔ کۄلہِ گژھن سٲنۍ دُشمن، سٲری ووٹ پٮ۪نَے ژےٚ۔ ہے مقدم صٲبا، مےٚ سۭتۍ کُس سا پکہِ؟ مےٚ سارنٕے نم چھِ زٲلمٕتۍ۔ بوزٕ سُلہ، فارم آو برنہٕ، وۄنۍ گوٚو پٔتِم پتھ کُن ترٛاوُن تہٕ سارنٕے معٲفی منٛگٕنۍ۔ بوٗزتھٕ؟ ہے مقدم صٲبا، ژٕ چھُکھ ونان لوٗکن ہےٚ معٲفی؟ اکھ لڑا بہٕ اِہِنٛدے خٲطرٕ الیکشن تہٕ بیٚیہِ ہٮ۪مہٕ کانٛہہ معٲفی؟ ہے تیوٗت پتھر نہ سا چھُس نہٕ بہٕ پیوٚمُت۔ ووٹو باپتھ چھُ پٮ۪وان کۄکرِ آنٹی بنُن، ہوٗنِس پٮ۪وان باے باے کرُن۔ یِم گُنڈٕ لُنڈٕ چھِنہ، یِمن پٮ۪وان جانے جگر ونُن۔ بوٗزتھٕ؟ نہ بوزان نَے چھُس۔ پتہٕ تِم تہِ پانس تہٕ أسۍ تہِ پانس، یوٚتام سٲنۍ کٲم نیرِ۔ اچھا، مےٚ چھُے گژھُن تحصیلدار صٲبس تام۔ خیال تھٲیزِ۔ رَٹ چیٚو چاے، یہِ چھُے کہوٕ۔ آ، شاباش۔ مےٚ وَن تہٕ، ژٕ کیٛاہ چھُکھ آز پَشتاوان؟ ہے، پَشتاوان نَے چھُس نہٕ۔ بہٕ حظ چھُس آز خۄش تہٕ خۄشحال۔ خبر کیٛازِ؟ مقدم صٲبَے سَمکھیوم۔ تٔمۍ ووٚن، دوٚپُن، "ژٕ تُلُتھ بہٕ الیکشنَس۔ اچھا۔ ژٕ ژھٕنہِ ٹانٛگہٕ کٕنِتھ۔" بوٗزتھا، ژےٚ تھاوَے نہٕ بہٕ وۄنۍ ناو راحت کینٛہہ۔ ژےٚ گوٚوُے ناو عبدالراحت تھاوُن۔ ژٕ تہِ بَنَکھ مِنِسٹر۔ أسۍ گژھو توٗرۍ جوم۔ ٹانٛگہٕ تہِ ژھُن مےٚ کٕنِتھ، زٔمیٖن تہِ ژھُن مےٚ کٕنِتھ۔ توٚگُے بوزُن؟ اچھا، تہٕ زٔمیٖن کَس کُنُتھ؟ ہے، زٔمیٖن حظ کُنُم أمِس موچوٗ کِس ریاض مٲگرِیَس۔ آ، تِمو چھِ پٔزۍ یٲر، سُہ چھُے پٔزۍ یور۔ یہِ چھُ موگرے۔ آ، زونُم حظ، زونُم حظ، سُہ چھُ ریاض پٔزۍ یور۔ موگرے تٔمِس ناو، سُہ چھُ اَصٕل نفر۔ تٔمِس تہِ چھِ رۄپیَس 50,000۔ وَنان چھُ اگرے حاجت پیٚیہِ نا، تٔمِس گٔے زِ دٔپِس رُستُم صٲبَن ووٚن رۄپیَس تَپھ 50,000 دِنۍ۔ چھا ٹھیٖک؟ آ، ٹھیٖک حظ چھُ۔ آ، سا بَرابر، آ سا۔ تہٕ وۄنۍ ژٕ بَر میٛٲنۍ پَلو اَتَے بیگَس تہٕ وارٕ کارٕ، مےٚ چھُ صُبحن نیرُن جوم۔ ییٚتہِ کیٛاہ کَرٕ بہٕ کُنی زٔنۍ؟ السلام علیکم۔ وعلیکم۔ ہے رُستُم ٹانگا، یِم چھا شُرۍ ترٛاوان سڑکن، یِم چھِ علاوٕ گٔمٕتۍ۔ ہا، بلاے گا، ہے، کیٛاہ وَنان، کَتہِ وَلو لوٚگ ژےٚ، وَلو وَن بہٕ۔ ہے، مےٚ وَن تہٕ، یہِ ٹانٛگہٕ کَتہِ چھُتھ تھوٚمُت؟ ٹانٛگہٕ نَے چھُنہٕ اَتہِ کِہیٖنۍ۔ ہے، ٹانٛگہٕ رَٹنہِ، اَدا رَٹنہِ دِم۔ ٹانٛگہٕ کیٛاہ اوس، ژھُن مےٚ کٕنِتھ۔ ژےٚ چھے پَتہ، شبیر احمد، اَکھ چیٖز وَنُے۔ وَن سا۔ ژٕ حظ چھُکھ اَسہِ گَریُک بٲژ۔ ٹھیٖک حظ چھُ۔ مقدم صٲب سَمکھیو مےٚ۔ اچھا۔ تٔمۍ دوٚپ، ژےٚ چھُنا الیکشن یِنہٕ وول؟ اَہَن۔ دوٚپُن، ژٕ تُلَتھ بہٕ الیکشنَس۔ ٹھیٖک حظ چھُ۔ دوٚپُن، ژےٚ گٔیی بُمبُر یِہوٚے ریڈٕ چلاوان، اس لیے تُلَتھ ژٕ بہٕ الیکشنَس وۄنۍ۔ وۄنۍ ژھُنُے مےٚ ریڈٕ تہِ کٕنِتھ، ٹھیٖک۔ زٔمیٖن تہِ کٕنِتھ۔ مےٚ چھُ گژھُن وۄنۍ وارٕ کارٕ جوٚم، ٹھیٖک۔ توٗرۍ تٔمِس سَمکھٕنہِ۔ مگر یہِ راتھ ژیٖرۍ کُنی زٔنۍ، بیٚیہِ نوٚو شُرۍ پیٖنتۍ۔ اَکھ چیٖز، گۄڈٕ چھُ خۄدایَس ذِمہٕ وٲری، تَمہِ پَتہٕ ژےٚ۔ ہتا ژٕ پٔشراوُکھ خۄدایَس، بہٕ چھُس مالَس وۄنۍ کٲفی۔ نہ حظ، ژےٚ یورٕ۔ مگر اَکھ چیٖز ہا وَنَے، تورٕ ہا چھُ رُت پَہَن پوسٹر مےٚ خٲطرٕ۔ ہتا ژٕ کیٛاہ وَنان، ژٕ ہا گوٚو پیارُک یہِ۔ آ، یہِ گوٚو بَس پیارُک۔ مہربٲنی۔ ژٕ ہا گوٚو پیارُک۔ بَس مہربٲنی۔ اَپٲرۍ چھُ ژٕ اگرے مےٚ حکوٗمت حوالہٕ، بیٚیہِ تھوٚو ژےٚ گٔنٛڈِتھ۔ آ، ژٕ تھوٚو مےٚ گٔنٛڈِتھ۔ اچھا، بَلاے لَگے۔ تہٕ نیرا بہٕ تیٚلہِ۔ اچھا، نیر خۄدایَس حوالہٕ۔ ہے، بیٚیہِ خۄدایَس حوالہٕ، بہٕ نیرٕ تیٚلہِ۔ شیوا کٔرۍزِ، بیٚیہِ گٔژھِ سنڈے مارکیٹ پَلو أنۍزِ، اَصٕل پٲٹھۍ گٔژھِ۔ ہاں، اَنہِ اصلاح کرنَے، بیٚیہِ اَنہٕ نا بہٕ اوٗتاہ مارکیٹ، سنڈے مارکیٹ بۄن پٮ۪ٹھ پَلو۔ اَہَن، اَصٕل پٲٹھۍ۔ بہٕ گژھٕ اَصٕل۔ اچھا، بیٚہہ، شیوا رام، نیرٕ۔ ہے، نیر خۄدایَس حوالہٕ۔ اچھا، بیٚہہ، خۄداوندِ کریٖمَس حوالہٕ۔ سلمہ جان، وٕچھ، یُس مےٚ نی، تیُتھ ژےٚ لۄکچہِ مۄکچہِ۔ بہٕ چھُس یژھان کٲنٛسہِ پٮ۪ٹھ بد۔ پننہِ تمہِ پتھرِ ہٕنٛدۍ لوٗکھ زٔمیٖن پٮ۪ٹھ آسمان واتناوُن۔ توٚر یو فِکرِ سلمہ جانو؟ وٕچھ، تِم پونٛسہٕ اَنکھ ژٕ ژھۄپہٕ، کھسکھ ژٕ جیٚمہِ گاڑِ واتہِ، کَرکھ مےٚ حوالہٕ، مگر ژوٗرِ ژوٗرِ۔ خبر کیٛازِ، مےٚ زن توٚر نہٕ۔ یِہوٚے چھِ کَتھ۔ یہِ چھِ کَتھ۔ ژٕ الیکشنس۔ ہتاے میانہِ خۄدایا، میٲنۍ یِم نابہٕ کن کیٛاہ چھِ بوزان؟ دوٚپمَے حض مخدوٗم صٲب، تُہۍ چھِو حض تس پھٕٹتن یہِ اگر اپُز چھے ونان۔ الیکشن خرچہٕ لگان۔ پانے مےٚ ٲدی ؤنی مثال۔ السلام علیکم۔ رُستُم چچا، کوٚت درٛاوُکھ؟ وعلیکم السلام۔ ہے، لوٚگ صٲب، بہٕ کیٛاہ، بہٕ اوسُس ژٕے ژھانٛڈان۔ اوا، بِہِو۔ بوٗزتھا؟ وَن۔ ژٕ کٔرۍ زِ اکھ چیٖز کٲم۔ مےٚ اوس یہِ مقدم ونان، ژٕ ما پیٚیہِ الیکشنس وۄتھُن۔ ونان چھُم، اِنشاءاللہ مےٚ چھُ الیکشنس وۄتھُن۔ ژٕ وۄتھکھ الیکشنس؟ آ۔ مُبارک۔ منڈیٹ روٚٹُے مےٚ۔ تہٕ ٹانٛگہٕ کتہِ تھووُتھ؟ ٹانٛگہٕ کُن مےٚ۔ ہا؟ زٔمیٖن تہِ کُن مےٚ۔ ہے، بہٕ کتھ چَمہٕ تیٚلہِ سوٲرۍ پتہٕ؟ ہتا سوٲرۍ چھےٚ نا گٲڑۍ، کرٛہِنۍ شیٖشہٕ دار گٲڑۍ۔ واللہ۔ مگر اکھ چیٖز، بہٕ ووتُس الیکشنس گۄڈٕ خۄداے سٕنٛدِس بروسس پٮ۪ٹھ، پتہٕ چٲنِس۔ تِکیٛازِ آز گژھِ آسُن لڑاے گۄڈٕ۔ کیوں؟ کوٹھو؟ منسٹر یُس بنہِ، تٔمِس گژھن لڑٲے گٔڑۍ 50۔ Body guard, body guard. آ، شاباش۔ اس لیے بنان چھُ مےٚ زن گژھِ یہِ لڑٲے۔ گۄڈٕ بچایہِ مےٚ خۄدا، پتہٕ بچایہِ۔ آ، ڈوما کڑک ایک ایک، مہ ہےٚ ٹینشن ژٕ۔ آ، لگے۔ پتہٕ گوٚو چیٖز۔ ژٕ روز خۄش، ژےٚ دِمے بہٕ مۄنٛڈٕ پنٛڈ۔ آ، مےٚ نہ حض چھُنہٕ مۄنٛڈٕ پنٛڈ۔ سرٛنٛڈٕ پنٛڈ، سٲری پنٛڈ۔ مےٚ ہا گژھِ اکھ نوکری لۄکٕٹ پیٖنٛژ اکھ۔ اِنشاءاللہ رحمان، ژٕ لاگن بہٕ سٲرٕے کٔشیٖر۔ سٲرٕے کٔشیٖر؟ اہن۔ تیٚلہِ کَرَکھ کٲم، نہر وار دِنَس پٮ۪ٹھ گوٚژھے بہٕ پانَے۔ شاباش۔ ہا؟ نہرے چھُ اَتھ منٛز زیادٕ مَزٕ۔ بس تیٚلہِ ہیٚژ نہٕ ٹینشن۔ بس تیٚلہِ۔ مگر نوکری پیٖنٛژ اکھ، ہا؟ ہتا، ژےٚ دِمے بہٕ بوٚڑ نوکری پیٖنٛژ، کیٛاہ چھُ بوٚڑ ہا؟ بوٚڑ ہا؟ چلو تیٚلہِ چھُ ٹھیٖک، ہا؟ اَدٕ کیٛاہ؟ نیر، تھاو تیٖل مٔتھِتھ پانَس۔ چلو بہٕ نیرے، ہا؟ آ۔